السلام علیکم دوستو، ویڈیو وٕچھزیو لٲزمی، کیازِ کہِ یہِ چیٖز نہٕ اَسہِ آزُک تام دُنیاہَس منٛز وٕچھمُت چھُ، سُہ ہایہِ آز اَسہِ میڈم۔ تہٕ پَتہٕ کَرو مزیٖد أسۍ ویڈیوَس منٛز برونٛہہ کُن بیٚیہِ کَتھ، کیٛاہ کیٛاہ چیٖز۔ گایز، تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ ٹھیٖک۔ مےٚ دوٚپ تۄہہِ ہاوو بہٕ آز سنگتر کُل، یہِ گوٚو سنگتر۔ دٲنَس چھِ أمِس سنگتر یِوان بوزنہِ، یہِ کۭژاہ بٔڑ پرابلم چھِ۔ ہتے ژےٚ چھے زن موٚنٛش چھکھ کجمژ، أچھ تہِ لاجمژ چھے ژےٚ۔ ژےٚ ییٚلہِ نہٕ یِمو أچھو تہِ یی اَتھِ، تیٚلہِ کیٛاہ روٗد یَتھ دُنیاہَس منٛز؟ کٲنۍ کوٚت گژھن تیٚلہِ؟ تۄہہِ آسِوٕ نہٕ زانٛہہ وٕچھمُتُے، تُہۍ چھِو بیکار جماعت، اَن پڑھ جماعت۔ بے شک چھِ أسۍ اَن پڑھ جماعت، کُجا ژٕ ڈگری کٔرۍ کٔرۍ کانٛہہ کالیج ترٛووُتھ نہٕ ژےٚ، ییٚتہِ چھِنہٕ ژےٚ سرٹِفکیٹ چھی، أتی۔ صرف چھِو أنٛدرٕ کَنۍ بیٚہوان پتجن پٮ۪ٹھ۔ یہِ کہِ یہِ گوٚو قٲلیٖن۔ تۄہہِ آسِوٕ نہٕ وٕچھمُتُے قٲلیٖن، تۄہہِ چھو پَے۔ مےٚ چھُ باسان، ژےٚ چھے پتجن پٮ۪ٹھ بیٚہہ بیٚہہ یہِ سونٛچ گٔمٕژ، اگر ژٕ قٲلیٖنس پٮ۪ٹھ تہِ بیٚہوکھ، توتہِ چھُے ژےٚ باسان سُہ پتجی، کیازِ کہِ ژےٚ چھے واریاہ ٹارچر یِمو پتجو کٔرمٕتۍ، تَمہِ کِنۍ چھِ ژےٚ یاداش وۄنۍ صرف پتجن ہٕنٛزٕے یٲژ، باقٕے چھُنہٕ ژےٚ کِہیٖنۍ یِوان اَتھِ تَمہِ بغٲر۔ أتی چھِ ژےٚ یِوان شیٖٹس اَتھِ قٲلیٖنہٕ، یِم آز یوٗز چھِ کران ڈایپرو بدلہٕ بچن، یِم شیٖٹ لُکھ، پتہٕ چھِس وَنان دٲرِتھ، یَتھ ژٕ قٲلیٖن چھَکھ وَنان۔